السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید کہِ میٲنۍ سٲری یار دوست آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ، یعنی کشمیٖرس منٛز آو واریاہن جاین وٕنکیٚنس واریاہ فلڈ، اڑٮ۪ن جاین آو واریاہ ہوا، یعنی دوستو واریاہ نۄقصان گوٚو، لُکھ چھِ واریاہ پریشان۔ ویڈیو سٹارٹ گژھنہٕ برونٛہہ چھُو تۄہہِ دوستو یِہوٚے گُزٲرِش، ویڈیو ٲسۍزیو اینڈس تام کران واچ، بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل تہِ سبسکرایب۔ دوستو، وٕنہِ پیوٚو واریاہ روٗد ساوُتھ کشمیٖرس منٛز، سینٹرل کشمیٖرس منٛز، نارتھ کشمیٖرس منٛز پیوٚو نہٕ کینٛہہ۔ ساوُتھ کشمیٖرس منٛز گوٚو واریاہ نۄقصان واریاہن جاین۔ بِمنہ پٮ۪ٹھ آیہِ اکھ وایرل ویڈیو کلپ، تُہۍ ہیٚکِو دوستو یہِ سکریٖن پٮ۪ٹھ تہِ وٕچھِتھ۔ دوستو، اکھ ڈاج چھِ آسان سڑکہِ نِش، پٮ۪ٹھ چھِ پٮ۪وان اکھ کُل اکھ پٮ۪ٹھ۔ ایز اے اپڈیٹ چھِ یِوان وننہٕ، اتھ ڈاجس منٛز چھِ ٲسمٕتۍ زٕ نفر، یِم چھِ گٔمٕتۍ واریاہ انجرڈ، کرٹِکلی انجرڈ چھِ گٔمٕتۍ۔ خۄدایَس کُن کٔرۍزیو یِہوٚے دُعا، خۄدا صٲب تھٲیِن یِمن صحیح سلامت۔ اڑٮ۪ن جاین گوٚو واریاہ نۄقصان، لُکھ چھِ واریاہ پریشان۔ تُہۍ ہیٚکِو یہِ فوٹو تہِ سکریٖن پٮ۪ٹھ وٕچھِتھ۔ مکانن ؤتھۍ اڑٮ۪ن جاین پَش۔ یہِ چھِ اَکہِ حساب اَسہِ پٮ۪ٹھ عذاب، ییٚلہِ دوستو زِنا گوٚو عام، شراب گوٚو عام، گُناہ گٔے زیادٕ، پتہٕ چھِ خۄداے سٕنٛدِ طرفہٕ أتی عذاب یِوان۔ باقی دوستو، وۄنۍ کٔرۍزیو خۄدایَس کُن یِہوٚے دُعا، خۄدا صٲب تھٲیِن صحیح سلامت سٲنِس کشمیٖرس۔ ییٚتہِ چھِ لُکھ وٕنکیٚنس واریاہ پریشان واریاہن جاین۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔